لفظ اعتکاف کتھ چھِ ونان؟ اعتکاف چھِ ونان رکنے کو، ٹھہرنے کو اعتکاف کہتے ہیں۔ پنُن پان ٹھہراوُن، رُکُن، اتھ چھِ ونان اعتکاف۔ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز زندگی اندر کُن ییٚلہِ نظر چھِ أسۍ تراوان، ہجرت پتہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم مسلسل یہِ اعتکاف فرمومُت 10 دۄہن۔ أکِس منٛز چھُ یِوان 20 دۄہن، أکِس منٛز چھُ یِوان رٮ۪تھ تہِ مُکمل۔ مسلسل پنُن نفس رُکاوُن مسجد پاکس اندر۔ یہِ مےٚ وُنہِ اکھ چیٖز کَرِ ہا بیان، اللہ تعالیٰ ہن چھُ ختم سحری پٮ۪ٹھ تہٕ غروب آفتابس تام ماہ صیامس اندر کھیوٚن، چیوٚن اور بیٚیہِ کیٛاہ چھُن منع کوٚرمُت؟ پننہِ خانہٕ سۭتۍ ہم بستری کرُن۔ لیکن راتس چھِن یِم ترٛٮ۪نوَے چیٖز کیٛاہ کٔرمٕتۍ؟ حلال کٔرمٕتۍ۔ لیکن اعتکاف چھُ بیٛاکھ مسلہٕ، ولا تباشروهن وانتم عاكفون في المساجد۔ اتہِ چھِ گژھان پتہٕ بیٚیہِ اکھ چیٖز رات خٲطرٕ حرام۔ کیٛاہ چھُ گژھان؟ شاباش۔ ماہ صیامس اندر، یتھ ٹایمس اندر دۄہس یِم ترٛٮ۪نوَے چیٖز اعتکافس منٛز تہِ حرام تہٕ اعتکاف نٮ۪بر انسان تٔمِس تہِ حرام۔ لیکن رٲژ اندر چھِ یُس اعتکاف نٮ۪بر تٔمِس چھِ ترٛٮ۪نوَے چیٖز حلال، کھیوٚن تہٕ چیوٚن تہٕ پننہِ خانہٕ سۭتۍ ہم بستری کرُن، یہِ چھُ حلال۔ لیکن یُس اعتکاف چھُ کران، ولا تباشروهن، اور تُہۍ مسا کٔرۍتو پننہِ خانٛدرِ سۭتۍ مباشرت، وانتم عاكفون في المساجد، اگر تُہۍ مسجد منٛز چھِو اعتکافس اندر۔ یہِ چھُ قرآن۔ گویا کہِ اعتکافس منٛز یُس آو، اتہِ گوٚو بیٚیہِ چیٖز راتھ خٲطرٕ کیٛاہ گوٚو؟ حرام۔ اتہِ چھِنہٕ وۄنۍ مباشرت تہِ کرٕنۍ۔ پنُن پان، پنُن نفس رُکاوُن مسجد پاکس اندر ٲخری عشرن منٛز، اتھ چھِ ونان اعتکاف۔ اعتکافس چھِ زٕ ترٛےٚ قٕسمہٕ۔ اکھ اعتکاف گوٚو مستحب، اکھ اعتکاف گوٚو واجب، بیٛاکھ گوٚو سنت مؤکدہ علی الکفایہ۔ یِم چھِ ترٛےٚ چیٖز۔ اکھ اعتکاف گوٚو، یہِ ژاو مسجد پاکس منٛز، بہٕ ژاوُس مسجد پاکس منٛز، تُہۍ ژایو۔ یتھ پٔرس یہِ مسجد پاکس منٛز ژاو، اتھ منٛز چھُنہٕ امکان تعین، چھُنہٕ اتھ خٲطرٕ کانٛہہ مقرر وقت چھُنہٕ۔ یہِ ژاو مسجد پاکس اندر، یہِ چھُ کران اعتکافس نیت۔ ییٖتِس ٹایمس یہِ مسجد پاکس منٛز چھُ، أمِس چھُ اعتکافُک اللہ تعالیٰ ثواب دِوان، مگر چھُس دِوان نفلی اعتکاف۔ کیٛاہ؟ مستحب اعتکاف۔ اکھ چیٖز، اتھ چھُنہٕ کانٛہہ تعین، اتھ چھُنہٕ کانٛہہ مقرر ٹایم، اتھ چھُنہٕ کانٛہہ مقرر دۄہ، اتھ چھُنہٕ کانٛہہ مقرر وقت۔ یہِ آو مسجد پاکس، أمۍ کٔر اعتکافٕچ نیت تہٕ أمِس آو اعتکاف تیٖتِس ٹایمس، ییٖتِس ٹایمس یہِ ژاو مسجد پاکس۔ یتھ چھِ ونان مستحب تہٕ نفلی اعتکاف۔ بیٛاکھ اعتکاف گوٚو واجب اعتکاف۔ مثال کے طور پر محمد عرفان چھُ ونان، اگرے بہٕ پگاہ مےٚ فلٲنی کٲم درٛاے، پگاہ درٛاے مےٚ فلٲنی، بہٕ دارٕ 10 دۄہ یا 10 دۄہن کرٕ بہٕ اعتکاف۔ کیٛاہ کرٕ بہٕ؟ بہٕ چھُس ونان کہِ پگاہ گژھِ مےٚ یہِ کامیٲبی مِلٕنۍ۔ مےٚ یُتھُے سُہ کامیٲبی مِلے، مےٚ چھُ وۄنۍ 10 دۄہن کیٛاہ کرُن؟ اعتکاف۔ اور یہِ چھُ واجب اعتکاف۔ اگر بہٕ کرٕ نہٕ کینٛہہ، بہٕ گژھٕ گۄناہ گار۔ مثال، تۄہہِ کرو نیت، خۄدایا، اگر مےٚ یُہُس ییٚمہِ وہرٕ ژوٗنٛٹھۍ باغ اوس مےٚ، اگر اتھ 1000 پیٹہِ درٛاے، کیٛاہ درٛاے؟ 1000 پیٹہِ درٛاے، بہٕ کرے رٮ۪تس اعتکاف، بہٕ کرے 15 دۄہن، بہٕ کرے 20 دۄہن، بہٕ کرے یہِ، أمۍ نیت کٔر 10 دۄہن کرٕ بہٕ اعتکاف۔ یُتھُے ییٚمہِ ساتہٕ ٹایم ووت باغاتس، اتھ وٲتۍ ژوٗنٛٹھۍ ؤسۍ، ییٚلہِ یہِ ٹایم، یہِ حساب چھُ کران، اتہِ کٔتۍ درٛاے؟ 1000 پیٹہِ۔ أمِس چھُ گژھان أتھی وٲجِب اعتکاف شروع۔ أمِس چھُ اژُن مسجد پاکس منٛز، أمِس چھُ اعتکاف کرُن، سۭتۍ چھُس روزٕ تہِ دارُن۔ کیٛاہ چھُس کرُن؟ اعتکافس سۭتۍ سۭتۍ کیٛاہ کران چھُس؟ روزٕ دارُن۔ کٔژَن دۄہن؟ مسلسل تیٖژَن دۄہن، ییٖژَن دۄہن أمۍ کیٛاہ چھِ کٔرمٕژ؟ نیت چھَنہٕ کٔرمٕژ۔ یہِ چھُ واجب اعتکاف۔ کۭتۍ اعتکاف آیہِ؟ ترٛیٚیِم اعتکاف چھُ سنت مؤکدہ علی الکفایہ۔ سُہ کیٛاہ مطلب گوٚو؟ اکھ گوٚو عین، بیٛاکھ گوٚو کفایہ۔ یُس یہِ ماہ صیامس اندر ٲخری عشرس اندر اعتکاف چھُ کران، یتھ چھِ ونان سنت مؤکدہ علی الکفایہ۔ سنت مؤکدہ چھِ اس لیے ونان، نبی اکرم صلی اللہ علیہ وسلمو تھوو ہجرت پتہٕ مسلسل اعتکاف، فرموو تِمو مسلسل مسجد پاکس اندر۔ آ بنیو سنت مسلسل، تھوو یِمو یہِ کٲم جٲری تہٕ سٲری۔ کفایہ کیٛازِ بنیو؟ اگر اکھ گام چھُ، گامس منٛز چھِ 100 چُلہٕ، کیٛاہ چھِ؟ نماز چھَس فرض عین کِنہٕ فرض کفایہ؟ پانٛژھ وقت نماز چھَس فرض عین کِنہٕ فرض کفایہ؟ شاباش۔ روزٕ چھَس فرض عین کِنہٕ فرض کفایہ؟ شاباش۔ زکوٰۃ دِنۍ چھَس فرض عین کِنہٕ فرض کفایہ؟ یہِ چھُ فرض عین۔ جنازٕ پرُن چھا فرض عین کِنہٕ فرض کفایہ؟ یہِ چھُ فرض کفایہ۔ اگر پانٛژے لوٗکھ پرن گامس منٛز کٲنٛسہِ شخصس جنازٕ، جنازٕ ووت نکھٕ۔ اگر کٲنٛسہِ کوٚر نہٕ، گۄناہ گار گٔے۔ امہِ آیہِ چھُ سنت مؤکدہ علی الکفایہ۔ یُس ماہِ صیام کِس ٲخری عشرس منٛز چھُ اعتکاف یِوان کرنہٕ، اگر گامس منٛز 100 چُلہٕ چھِ، 1000 چُلہٕ چھِ، 10000 چھِ، یا 200 چھِ، 50 چُلہٕ چھِ، ییٖتیٛاہ تہِ چھِ، دھیان تھٲیزیو تُہۍ یہِ پٲٹھۍ۔ اگر امہِ گامہٕ منٛز أکۍ شخصن تہِ اعتکاف فرمو مسجد پاکس اندر، أکۍ شخصن، پوٗرٕ گامہٕ منٛز اَکُے شخص تہِ آو مسجد پاکس منٛز، أمۍ فرمو اعتکاف۔ ییٚلہِ مےٚ اعتکاف کوٚر، تمام گام گوٚو ثوابس اُمیدوار۔ لیکن ییٚلہِ اکھ انسان تہِ ژاو نہٕ مسجد پاکس منٛز، 1000 چُلہٕ چھا، 200 چھا، 100 چھا، 50 چُلہٕ چھِ، ییٖتیٛاہ چھِ، مگر مسجد پاکس منٛز ژاو نہٕ کٕہٕنۍ تہِ انسان اعتکافس، ایک شخص بھی نہیں، اتھ گامس منٛز چھُنہٕ کٕہٕنۍ ژامُت مسجد پاکس منٛز، تمام گامُک گام گوٚو گۄناہ گار اور اللہ کی پکڑ ہوگی۔ سلف صالحین ٲسۍ فرماوان، ہر انسان گژھِ زندگی اندر کم از کم کیٛاہ کرُن؟ اکھ اعتکاف گژھِ یہِ ضروٗر کرُن۔ اکھ اعتکاف گژھِ ضروٗر کرُن۔ کیٛازِ؟ قیام تہِ آسن أمِس، روزٕ تہِ آسن، زکوٰۃ تہِ آسہِ أمِس، حج تہِ آسہِ تمام۔ لیکن یہِ ہسا یہِ اعتکافُک وٕچھان چھُ، اعتکافُک یُس یہِ خانہٕ چھُ، اَتہِ آسہِ ظرف، اَتہِ آسہِ نہٕ اعتکاف خٲلی۔ اس لیے گژھِ انسان کیٛاہ کرُن؟ أسۍ چھِ کران کٲم، بُزرگا ژوٗن مسجد پاکس منٛز یا مولوی صٲب ژوٗن، نہ، نہ، یہ ہر ایک مسلمان کو کرنا چاہیے۔ اگرچہ ایک سنت مؤکدہ علی الکفایہ چھُ، لیکن تمام انسان گژھن تیار گژھٕنۍ، أسۍ گژھو اعتکاف کرٕنۍ۔ یہِ چھُ ونان، وَلہٕ سا ییٚمہِ وہرٕ کرٕ نہٕ کینٛہہ، بہٕ کرٕ بیٚیہِ وہرٕ، بیٚیہِ وہرٕ نہٕ تَمہِ بیٚیہِ وہرٕ۔ یہاں تک یہِ دُنیا سۭتۍ چلان چھِ، آسان سُہ اعتکاف کرُن چھُ روزان أتی روزان۔ اس لیے تمام انسان یہِ گُزٲرِش کران کہِ انسان گژھِ کوٗشِش کرُن، بہٕ کیٛاہ بیٚہن اعتکاف۔ ییٚمِس کانٛہہ چھُ اعتکافس بِہُن، أمِس چھُ پٮ۪وان 20 رمضان غروب آفتاب گژھنہٕ برونٛٹھ، آفتاب لوسنہٕ برونٛٹھ چھُ أمِس، یعنی کہِ دِگر پتہٕ افطار برونٛٹھ چھُ أمِس مسجد پاکس منٛز اژُن، أمِس چھُ اعتکافٕچ نیت کرٕنۍ 10 دۄہن ہٕنٛز۔ یہِ ژاو مسجد پاکس منٛز، أمِس چھُ 10 دۄہن اعتکاف کرُن۔ یُتھُے ژٔنٛدٕر درٛاو، پتہٕ سُہ کُن ترٛٲوِتھ ٲسِن ژٔنٛدٕر درٛاو، یہِ ہیٚکہِ پتہٕ عیٖذ دۄہ کالے نٮ۪بر نیرِتھ، پرواے چھُس نہٕ۔ اللہ تعالیٰ کٔرِنۍ دیٖنٕچ سمجھ عطا۔